میرے پیارے بچو، آج ہمیں نویں جماعت کے کشمیری سبجیکٹ کا ٹاپک جو پڑھنا ہے، اس کا نام ہے نشاط باغ۔ نشاط باغ۔ نشاط باغ چھُ سرینگر شہرس پٮ۪ٹھ 6 کلومیٹر دوٗر ڈلہٕ بٔٹھِس پٮ۪ٹھ واقع۔ یہِ باغ چھُ شاہ جہانٕنۍ وزیٖر آصف خانن تعمیٖر کرنوومُت۔ اَتھ باغس چھِ ژۄپٲرۍ دیوار بندی کٔرِتھ۔ باغس منٛز چھُ آبہٕ حوض، پھموار تہٕ آبشار شولہٕ ماران۔ نشاط باغس منٛز چھِ بۄنہٕ سروٕ تہٕ پھرٛسو علاوٕ مٮ۪وٕ کُلۍ تہِ واریاہس تعدادس منٛز موٗجوٗد۔ ژوٗنٛٹھۍ، ٹنٛگ، ژیرٕ، گِلاس بیترِ چھِ سٲلٲنۍ مٔلۍ ہٮ۪تھ کھٮ۪وان۔ وادی ہٕنٛدٮ۪ن دوٚیمٮ۪ن قۄدرٔتی منظرن ہٕنٛدۍ پٲٹھۍ چھُ نشاط باغُک سٲل کرنہٕ تہِ باقٕے مُلکو پٮ۪ٹھ لوٗکھ واتان۔ آتھوارِ دۄہ چھِ اَتہِ لوٗکَن ہٕنٛز زبردست رٔج لگان۔ وادی ہٕنٛدیو مُختٔلِف سکوٗلو تہٕ کالجو پٮ۪ٹھ چھِ طالبہِ علم تہِ اَمہِ باغُک سٲل کرنہِ گژھان۔ سٲلٲنۍ چھِ غم تہٕ پریشٲنی مٔشرٲوِتھ باغس منٛز ٹورِ کٔرۍ کٔرۍ بیہان، نژان، گٮ۪وان تہٕ خوشی مناوان۔ کینٛہہ سٲلٲنۍ چھِ ناوَن منٛز سوٲرۍ سپدِتھ ڈل سڑکہِ لطف تہِ تُلان۔ نشاط باغ چھُ مُغلن ہٕنٛدِ حُسنہٕ پرستی ہُنٛد توبوٗک دِوان تہٕ قۄدرتچہِ کٲریٖگری ہٕنٛز عکٲسی کران۔